عبدالعزیز رضی اللہ تعالیٰ عنہ، یہِ آو، أمۍ لوگ کھنٛڈ بٲگراوُن۔ کیٛاہ لوگُن؟ کھنٛڈ۔ أمِس دوٚپ پننیو یارو دوستو، دوٚپُن، حضرت، کھنٛڈ کیٛازِ لوگُتھ بٲگراوُن؟ یِہوٚے کھنٛڈ کٕنۍزِ یَتھ پونٛسہٕ یِیہِ ہا، تہِ بٲگرٲوۍزِ خۄداے سٕنٛدِ وَتہِ منٛز۔ دوٚپنَکھ، نا، خۄدایَن فرموو، پَنُن ٹوٹھ چیٖز کٔرِو قۄربان۔ مےٚ چھُ ساروی کھۄتہٕ ٹوٹھ چیٖز لَگان کھنٛڈ۔ مےٚ چھُ ٹوٹھ لگان کھنٛڈ، بہٕ ہٮ۪کہٕ ہا اَمہِ بدلہٕ رۄپیہِ تہِ خرٕچ کٔرِتھ، مگر تِم چھَم تیٖژٕ ٹاٹھہِ، یوٗتاہ مےٚ ٹوٹھ چھُ کُس؟ کھنٛڈ۔ مےٚ چھُ ٹوٹھ کھنٛڈ لگان، بہٕ چھُس کھنٛڈٕے کٕنان۔ گویا ییٚلہِ یِمن ایمان والٮ۪ن چھِ یِوان تلاوت کرنہٕ آیات، ییٚلہِ یِمن مومنن برونٛٹھ کنہِ چھُ قرآن یِوان پرنہٕ، یِمن چھِ ایمانس کیٛاہ گژھان؟ اللہ، اللہ۔ یِمن چھُ محبت گژھان زیادٕ زیادٕ خدایس سۭتۍ۔ یِمن چھُ محبت گژھان زیادٕ زیادٕ جناب محمد رسول اللہ سۭتۍ۔ یِم چھِ زیادٕ زیادٕ عمل کران دُنیاہس اندر۔ یِم چھِ زیادٕ زیادٕ نماز پران۔ اوٚتام اگر فرض یوت ٲسۍ پران، وۄنۍ چھِ وٲجباتن تہِ پتہٕ لگان۔ وۄنۍ اگر وٲجباتٕے ٲسۍ پران، وۄنۍ چھِ نوافلن تہِ پتہٕ لگان۔ یِم چھِنہٕ وۄنۍ نفل تہِ ترٛاوان، یِم چھِنہٕ وۄنۍ صدقہٕ تہِ ترٛاوان، یِم چھِنہٕ وۄنۍ خیرات تہِ ترٛاوان، یِم چھِنہٕ وۄنۍ کانٛہہ سۄ کٲمٕے ترٛاوان۔ ومن يضلله فلا هادي له، ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله، أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الناس اعبدوا ربكم الذي خلقكم والذين من قبلكم لعلكم تتقون. وقال الله تبارك في الكلام المجيد والفرقان الحميد في شأن حبيبه الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. صلاة وسلاما عليك يا رسول الله. صلاة وسلاما عليك يا حبيب الله. صلاة وسلاما عليك يا خليل الله وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. آمنت بالله، صدق الله المولانا العظيم، وبلغنا رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. سر بہ پادن کرے قربان، چھِ مقہوٗر سامان لولو جان وندیو، جانِ جانان لولو دوٗرِو چھِ مقہوٗر سامان لولو جان وندیو، جانِ جانان لولو سربہٕ پٲدٕ کرے قربان لولو جان وندیو، جانِ جان۔ قدی نازنی چون عرش کھۄتہٕ بالا، اتھ قدسے رٲضۍ چھُے حق تعالیٰ۔ قدی نازنی چون عرش کھۄتہٕ بالا، اتھ قدسے رٲضۍ چھُے حق تعالیٰ۔ چھُکھ ژٕ نبیَن کھۄتہٕ تھوٚد شان لولو جان وندیو، جانِ جانان لولو چھُکھ حض نبیَن کھۄتہٕ شان تھوٚد لولو جان وندیو، جانِ جانان لولو دوٗرِ وُچھِم مقہوٗر سامان لولو جان۔ چون کلیمے سارنٕے پٮ۪ٹھ مُرسلن، چون کلیمے تحقیق گوٚو عاشقن، چون کلیمے سارنٕے پٮ۪ٹھ مُرسلن، چون کلیمے تحقیق گوٚو عاشقن۔ زِندٕ روٗدی رِنٛد مستان لولو جان وندیو، جانِ جانان لولو زِندٕ روٗدی رِنٛد مستان لولو جان وندیو، جانِ لو سربہٕ پٲدٕ کرے قربان لولو جان وندیو، جانِ۔ چھُم تمنا وُچھِ ہے والضحیٰ روے، چھُم تمنا کرِ ڈیش واللیل موے، چھُم تمنا وُچھِ ہے والضحیٰ روے، چھُم تمنا کرِ ڈیش واللیل موے، ماہِ انور تتی مندٕ چھان لولو جان وندیو، جانِ جان۔ نبی ماہِ انور تتی چھُ مندٕ چھان لولو جان وندیو، جانِ جانان لولو سربہٕ پٲدٕ کرے قربان لولو جان وندیو۔ حضرت، لامکان کوٚرُکھ معراج، کھوٚت عرشس چون نالان لولو، جان وندیو جانہِ جان۔ کھوٚت حض عرشس چون نالان لولو، جان وندیو جانہِ جانان لولو، سربہٕ پادن کرے قربان۔ جان وندیو جانہِ جانان لولو، دوٗرِ وُچھِم اور سامان لولو، جان وندیو جانہِ جانان لولو، سربہٕ پادن کرے قربان لولو، جان وندیو۔ اللهم أعز الإسلام والمسلمين وذلل الكفر والكافرين. اللهم اجعل التوفيق رفيقنا والصراط المستقيم طريقنا. پروردگار عالمین، سٲنۍ کٔرمٕتۍ خطا کر معاف۔ یا اللہ، سٲنۍ کٔرمٕتۍ گناہ کر معاف۔ یا اللہ، منگان چھی سانٮ۪ن عیبن کر پردٕ پوشی۔ یا اللہ، سانٮ۪ن گناہن کر مغفرت۔ یا اللہ، لاعلاج بیماریو نِش نجات۔ یا اللہ، کُڑریو دادیو نِش نجات۔ یا اللہ، ہنگہٕ منگہٕ مرنہٕ نِش نجات۔ یا اللہ، گٲڑۍ لاتیو نِش نجات۔ یا اللہ، ایکسیڈنٹو نِش نجات۔ آمین۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه وأهل بيته أجمعين. معزز و مکرمین، سامعین حضرات، نوجوانان ملت اسلامیہ، دور و نزدیک سے آئے ہوئے مہمانان گرامی، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاكم الله خير الجزاء وجزاكم الله أحسن الجزاء في الدارين. الحمد لله رب العالمين. سٲری حمد و تعریف ٲسِن وحدہ لا شریک خدایس، ییٚمۍ اللہ تبارک و تعالیٰ ہن اَسہِ بیٚیہِ اَکہِ لٹہِ جمعہ کِس موقعس پٮ۪ٹھ ییٚتٮ۪تھ جمع گژھنُک توفیق عطا کوٚر۔ اور حمد و ثنا پتہٕ ٲسِن لاتعداد درودن ہٕنٛز ڈٲلۍ جناب حضرت رسول اکرم صلی اللہ علیہ وعلی آلہ وصحبہ وسلمن پٮ۪ٹھ، یِہنٛدِس محبتس، عشقس، لولس منٛز تُہۍ تہٕ بہٕ ییٚتٮ۪تھ جمع سپدِتھ۔ عزیز ساتھیو، از کٔر مےٚ تۄہہِ برونٛہہ کنہِ آیتِ مبارکہ تلاوت امی سورہ بقرہٕچ، یۄس زن 21ہِم آیت چھِ۔ اتھ آیتِ مبارکس منٛز چھُ پروردگار عالمین بیان کران، وۄنۍ پننٮ۪ن تِمن بندن یِم اللہ تبارک و تعالیٰ ہن پٲدٕ کٔرۍ، یِم رب کائناتس، کائناتس منٛز۔ رب چھُ فرماوان، یا ایھا الناس، اے لوکو۔ اوٚتام اوس منافقین ہُنٛد بیان چلان، وۄنۍ چھُ من جملہ عالم کران ذاتِ پاکِ حضرت۔ اتھ منٛز کٲفر تہِ، منافق تہِ تہٕ مومن تہِ۔ اتھ منٛز ہیوٚن تہِ، سِکھ تہِ تہٕ بٹہٕ تہِ۔ اتھ منٛز آیہِ سٲری اتھ عالمس منٛز۔ رب کائنات چھُ یِمن کُس تام وعدٕ یاد کرناوان۔ رب کائنات چھُ کیٛاہ تام یِمن یاد کرناوان۔ رب چھُ دپان یِمن، اے روگردانو، اے خدا مشراون والیو، اے گمراہی اختیار کرن والیو، تُہۍ کٔرِو گۄڈٕ یتھ کتھِ پٮ۪ٹھ غور، تُہۍ کٔمۍ بنٲیِو؟ تُہۍ کٔمۍ بنٲیِو؟ بس گۄڈٕ سوٗنٛچِو تُہۍ أتھۍ کتھِ، اتھ کتھِ ہیٚیِو تُہۍ دل، یہِ بناون وول کُس چھُ؟ یہِ تخلیق کرن وول کُس چھُ؟ ییٚلہِ تۄہہِ یہِ فِکر گژھِ، ییٚلہِ تُہۍ یہِ سمجھِو، ییٚلہِ تۄہہِ یہِ ذہن بنِوٕ، امہِ پتہٕ کٔرِو نہٕ تُہۍ نافرمٲنی پروردگار سٕنٛز کینٛہہ۔ اوے قرآن فرماوان، یا ایھا الناس اعبدوا ربکم الذی، اے لوٗکو، تُہۍ کٔرِو عبادت، تُہۍ کٔرِو بندگی، تُہۍ مٲنِوُن یہِ کُن خدا۔ یا ایھا الناس اعبدوا ربکم الذی خلقکم۔ تُہۍ کٔرِو تٔمِس رب سٕنٛز عبادت ییٚمۍ تُہۍ پٲدٕ کٔرنو۔ ییٚمۍ تُہنٛز تخلیق کٔر، ییٚمۍ تُہۍ کائناتس أننو، ییٚمۍ تُہۍ شکل صورت عطا کٔرنو، ییٚمۍ تۄہہِ یہِ تمام کائنات حوالہٕ کٔرنو، أمِس پروردگار سٕنٛز کٔرِو کیٛاہ؟ عبادت۔ یا ایھا الناس اعبدوا ربکم الذی خلقکم والذین من قبلکم۔ اکھ کٔرنو تُہۍ تہِ پٲدٕ، بیٚیہِ یِم تۄہہِ برونٛٹھ آیہِ، یِمن تُہۍ ونان چھِو جد اجداد۔ رب چھُ یِمن کتھ تاران فِکرِ، اکھ کٔرِو مےٚ تُہۍ تہِ پٲدٕ، بیٚیہِ کٔرِو مےٚ تِم تہِ پٲدٕ یِم تۄہہِ برونٛٹھ ٲسۍ آمٕتۍ۔ بیٚیہِ بنٲے مےٚ تِم تہِ یِم تۄہہِ برونٛٹھ آیہِ کائناتس۔ رب چھُ دپان، تۄہہِ ہا بنٲیِو مے، یعنی مےٚ ورٲے شوٗبہِ نہٕ وۄنۍ بیٚیہِ کٲنٛسہِ ہٕنٛز عبادت۔ مےٚ ورٲے شوٗبہِ نہٕ وۄنۍ بیٚیہِ کٲنٛسہِ ہٕنٛز بندگی کینٛہہ، مےٚ ورٲے مہ کٔرِو وۄنۍ بیٚیہِ کٲنٛسہِ ہٕنٛز پرستش کینٛہہ۔ یعنی رب دپان، مےٚ دوٚپ، مولا، کیٛازِ، کیٛاہ وجہ؟ دوٚپُن، لعلکم تتقون۔ مےٚ دوٚپ، تُہۍ بٔنِو پرہیزگار۔ ییٚلہِ تُہۍ عبادت کٔرِو پروردگار سٕنٛز، ییٚلہِ تُہۍ بندگی کٔرِو رب کائنات سٕنٛز، تو گویا عبادت سۭتی چھُ انسان بنان تقوی گزار۔ نماز پرنہٕ سۭتی چھُ بندٕ بنان کیٛاہ؟ کانٛہہ دپہِ نمازِ بغٲرٕے بہٕ بنہٕ تقوی گزار، کانٛہہ دپہِ نمازِ بغٲرٕے بہٕ بنہٕ پرہیزگار۔ رب دپان، اے لوٗکو، تُہۍ کٔرِو عبادت تس رب سٕنٛز، ییٚمۍ تُہۍ پٲدٕ کٔرنو، بیٚیہِ یِم تُہنٛدِ تۄہہِ برونٛٹھ آیہِ، تِم تہِ گٔے أمی پٲدٕ۔ مےٚ دوٚپ، مولا، وۄنۍ کیٛاہ کرُن، کیٛازِ کرو عبادت؟ دوٚپُن، لعلکم تتقون، تاکہ تُہۍ بٔنِو پرہیزگار تہٕ تقوی گزار۔ الذی جعل لکم الارض فراشا، تٔمِس پروردگار سٕنٛز کٔرِو عبادت، تٔمِس رب سٕنٛز کٔرِو عبادت، تٔمِس رب سُنٛد کٔرِو یاد، ییٚمۍ زٔمیٖن تُہنٛدِ خٲطرٕ بِچھونا بنوو۔ ییٚمۍ زٔمیٖن تُہنٛدِ خٲطرٕ، ہے، پلو ہسا بِچھونا بنوو۔ اسہِ اوٚن یتھ مسجدِ یہِ ٹاٹھ، مےٚ دوٚپ، وۄنۍ یہِ کیٛازِ اوٚنُتھ یہِ قٲلیٖن؟ دوٚپُن، تاکہِ أسۍ پرو اتہِ نماز۔ رب دپان، یہِ زٔمیٖن یتھ نہٕ قرارے اوس، یتھ نہٕ ٹھہراوے اوس، یتھ زٔمیٖنس نہٕ کُنہِ جایہِ کانٛہہ قرارے اوس، مگر اتھ زٔمیٖنس ووٚن پروردگار عالمیٖنن کر قرار۔ مےٚ دوٚپ، مولا، کمہِ باپتھ؟ دوٚپُن، أمِسٕے انسان سٕنٛدِ باپتھ۔ مےٚ دوٚپ، أمِس چھنا عبادت کرٕنۍ، أمِس چھنا کٲم کرٕنۍ، أمِس چھُنا کار کرُن، أمِس چھُنا بار کرُن؟ رب دپان، تُہۍ کٔرِو میٲنۍ عبادت۔ مےٚ دوٚپ، مولا، کیٛازِ؟ دوٚپُن، بٕے ہا چھُسو الذی جعل لکم الارض فراشا، ییٚمۍ زٔمیٖن تُہنٛدِ باپتھ بنوو بِچھونا۔ ییٚمۍ زٔمیٖن تُہنٛدِ باپتھ بنوو کامہِ ہُنٛد کار خٲطرٕ، ییٚمۍ زٔمیٖن تُہنٛدِ باپتھ بنوو سُہ چیٖز کہِ تُہۍ تُلِو امہِ نِش فٲیدٕ۔ قرآنن کوٚر بیان، بیٚیہِ کٔرِو میٲنۍ عبادت۔ رب دپان، بیٚیہِ کٔرِو میٲنۍ عبادت۔ کیٛازِ پروردگار؟ دوٚپُن، والسماء بناء۔ ییٚمۍ آسمان تُہنٛدِ خٲطرٕ بنوو سایہ بان۔ ہاے ہاے۔ چھت بناو خداین، چھت بناو ذاتِ ذوالجلالن کیٛاہ؟ آسمان۔ دوٚپنَے أمۍ سٕے پروردگار سٕنٛز کر عبادت۔ یاد کرناوان أمِس ذاتِ پاکہِ حضرتِ۔ دپان چھُ، ژٕ مےٚ نِش دوٗریوکھ کیٛازِ؟ ژٕ مےٚ نِش گوٚکھ دوٗر، اما وجہ کیٛاہ؟ ژٕ چھُکھ میانہِ مسجد نِش ژلان، میانہِ گرٕ نِش ژلان۔ گۄڈٕ کرتا یاد، زمیٖن بنٲو أمۍ خداین چانہِ خٲطرٕ بِچھونا۔ یتھ زمیٖنس ژٕ وٕنکیٚن سبزی کران چھُکھ، یتھ زمیٖنس ژٕ وٕنکیٚن لچھِ بوٚدُے رۄپیہِ زینان چھُکھ، خربہٕ بوٚدُے رۄپیہِ زینان چھُکھ، رب چھُے دپان، یہِ وٕچھتا یہِ زمیٖن اتھ قرار دیُت کٔمۍ؟ یہِ زمیٖن بنٲو کٔمۍ؟ یہِ زمیٖن کٔمۍ أنۍ کائناتس؟ رب چھُے پاناوان ژےٚ یاد، دپان چھُے، مہ گژھ میٲنِس دربارس نِش دوٗر۔ مہ ژل میانہِ دربار نِش، مہ گژھ میانہِ دربار نِش اورٕ یورٕ۔ ولہٕ اگر یُن چھُے میٲنِسٕے دربارس منٛز یہِ، بٕے چھُسے ییٚمۍ ژٕ پٲدٕ کوٚرنکھ، بٕے چھُسے ییٚمۍ ژےٚ برونٛٹھ تہِ انسان پٲدٕ کٔرۍ، بٕے چھُسے ییٚمۍ زمیٖن چانہِ خٲطرٕ بِچھونا بنٲو، بٕے چھُسے ییٚمۍ آسمان چانہِ خٲطرٕ سایبان بنوو، ییٚمۍ ژےٚ روزنہٕ خٲطرٕ جاے دِژنَے، چھپنہٕ خٲطرٕ جاے دِژنَے۔ رب چھُے دپان، یابا چھُسے بٕے، متا ژل ژٕ میانہِ گرٕ نِش۔ قرآنن کوٚر بیان، دوٚپُن، وۄنۍ ہا بنووُم آسمان چانہِ باپتھ۔ قرآنن کوٚر بیان، مےٚ دوٚپ، مولا کیٛاہ؟ دوٚپُن، وَأَنزَلَ مِنَ السَّمَاءِ مَاءً۔ اَمہِ آسمان پٮ۪ٹھ ترٛوونَے روٗد۔ کیٛاہ ترٛوونَے پتہٕ؟ روٗد۔ چٲنۍ کٲم سبزی وۄپداوٕنۍ۔ رب چھُے دپان، وۄنۍ گٔے میٲنۍ کٲم یہِ برونٛٹھ۔ یورٕ چھُ ہاکہٕ تُل وَوان، اورٕ چھِ ہاکہٕ مۄنجہِ بنان، یورٕ چھُ دان کُل وَوان، اورٕ چھُ دان ژکھا نیران۔ رب چھُے دپان، یہِ چھے نہٕ چٲنۍ تگن گٔری، یہِ چھُ پروردگار عالمین، یُس اتھ چٲنِس رزقس چھُے کیٛاہ کران؟ ہُرٮ۪ر، برکت چھُ کران۔ یہِ چھُے دپان، یہِ پروردگار عالمین چھُے فرماوان، وَن سا وۄنۍ کُس چھُے عبادتس لایق؟ وۄنۍ چھُسے بہٕ عبادتس لایق۔ وۄنۍ مہٕ دِ دھوکہٕ ذاتِ ذوالجلال حضرت اللہ، وۄنۍ مہٕ دِ دھوکہٕ یِمن مومنن، وۄنۍ مہٕ دِ دھوکہٕ یِمن ایمان والٮ۪ن۔ نہ، نہ، اگر ژےٚ سودا چھُے کرُن، یہِ کر پکہٕ سودٕ، مکمل سودٕ، یہِ کر مصمم ارادٕ ذاتِ پاکہِ حضرت اللہ جل شانہ سۭتۍ۔ رب چھُے دپان، بہٕ ہا چھُسے یُس آسمان پٮ۪ٹھ چھُے روٗد ژےٚ نٲزِل۔ فَأَخْرَجَ بِهِ مِنَ الثَّمَرَاتِ۔ ہاے ہاے ہاے۔ یُس ژےٚ آسمان پٮ۪ٹھ چھُے روٗد نٲزِل کران، ییٚمہِ روٗدٕ سۭتۍ ژٕ کھٮ۪ن پھل چھُ رب کران پٲدٕ چانہِ باپتھ۔ ییٚمہِ روٗدٕ سۭتۍ چانہِ باپتھ رزق چھُ پٲدٕ کران ذاتِ پاکہِ حضرت اللہ۔ وَمِنَ الثَّمَرَاتِ رِزْقًا لَكُمْ، سُہ چھُ چانہِ خٲطرٕ پھل پٲدٕ کران، سُہ چھُ چانہِ خٲطرٕ رزق پٲدٕ کران، سُہ چھُ چانہِ خٲطرٕ امہِ چیٖزُک مہیا کران۔ رب چھُے دپان، ول میٲنی کر عبادت، میٲنی کر بندگی، مےٚ ورٲے مہٕ کر کٲنٛسہِ ہٕنٛز بندگی، مےٚ ورٲے مہٕ گژھ بیٚیہِ کٲنٛسہِ ہٕنٛدِس دربارس منٛز۔ یِہوٚے چھُے دربار یُس چانٮ۪ن مُشکِلاتن حل۔ قرآن۔ فلا تجعلوا لله أندادا وأنتم تعلمون۔ اور زٲنِتھ مٲنِتھ مہٕ ٲسِو شرک کران، زٲنِتھ مٲنِتھ مہٕ ٲسِو خدایس شریک ٹھہراوان، زٲنِتھ مٲنِتھ مہٕ آس شرکس منٛز مبتلا گژھان۔ نہ، تیٚلہِ بس ژٕ ٹھہراوُن اکوے عبادتس لایق، سُہ چھُے ذاتِ پاکہِ حضرت اللہ جل شانہ۔ سُہ چھُے ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ قرآنن کوٚر بیان برونٛٹھ کُن۔ دوٚپُن، وَإِن كُنتُمْ فِي رَيْبٍ مِّمَّا نَزَّلْنَا عَلَىٰ عَبْدِنَا فَأْتُوا بِسُورَةٍ مِّن مِّثْلِهِ۔ امہِ پتہٕ چھُ وۄنۍ بیٛاکھ ٹاپک بیان کران ربِ کائنات یِمن متعلق۔ اوٚتام ووٚن خدایَن یِمن، تُہۍ کٔرِو وۄنۍ عبادت کٔمۍ سٕنٛز؟ یہِ ووٚنُن سارنٕے مِلتھٕ۔ لیکن اتھ منٛز ٲسۍ کینٛہہ تِم تہِ یِم اتھ قرآنس ٲسۍ انکار کران، یِم اتھ قرآنس ٲسۍ ونان، ہے، یہِ چھنہٕ کتاب ذاتِ پاکہِ حضرت اللہ جل شانہ سٕنٛز کینٛہہ۔ یِمو کوٚر اتھ قرآنس رد۔ یِمو دِژ طعنہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلمس۔ یِمو دوٚپ، یہِ ہسا چھُ، یہِ چھِ اکھ کہانی اکھ۔ یہِ چھِ پانے مرتب کٔرمٕژ یِمو انسانو۔ یہِ چھِ پانے مرتب کٔرمٕژ أمۍ جناب محمد رسول اللہ۔ یہِ ہسا چھَنہٕ خدایہِ سٕنٛز کتاب۔ وۄنۍ چھُ امہِ پتہٕ چیلنج یِمن کران ذاتِ پاکہِ حضرت، یِمن مشرکانِ مکہن کران چیلنج۔ یِمو اتھ قرآنس انکار کوٚر، یِمن چھُ رب وۄنۍ اورٕ ونان۔ دوٚپُن، اور اگر تمہیں اس کتاب کے بارے میں کوئی شک ہے، اگر تۄہہِ اتھ قرآنس متعلق چھُو کانٛہہ شک، اگر تُہۍ اتھ قرآنس چھِو بُربر ونان، اگر تُہۍ اتھ قرآنس چھِو مخالف گژھان، اگر تُہۍ اتھ قرآنس چھِو گژھان اپوزٹ، قرآن کریمن کوٚر وۄنۍ بیان، وۄنۍ چھُ یِمن چیلنج کران ذاتِ پاکہِ حضرت اللہ جل شانہ، دپان، وَإِن كُنتُمْ فِي رَيْبٍ مِّمَّا نَزَّلْنَا عَلَىٰ عَبْدِنَا، اگر تۄہہِ اتھ قرآنس متعلق چھُو کینٛہہ شک، تو تُہۍ کٔرِو کٲم، فَأْتُوا بِسُورَةٍ مِّن مِّثْلِهِ، تیٚلہِ أنۍتو أتھۍ قرآنس ہیوٗ اکھ سورہ تُہۍ تہِ بنٲوِو۔ وۄنۍ کُس چھُکھ ونان؟ ذاتِ پاکہِ حضرت۔ ہے ول سا وۄنۍ مانہٕ بہٕ تُہنٛزٕے کتھ۔ تُہۍ چھِو دپان یِم سا چھُنہٕ خدایہِ سُنٛد کلام۔ ہے ول سا وۄنۍ مانہٕ بہٕ تُہنٛزٕے کتھ۔ تُہۍ چھِو دپان یہِ چھُنہٕ پروردگار سُنٛد کلام کینٛہہ۔ تُہۍ چھِو دپان یہِ چھُنہٕ رب سُنٛد کلام کینٛہہ۔ وۄنۍ مانہٕ بہٕ تُہنٛزٕے کتھ۔ قرآنِ کریمن ووٚن بُتھِ کنہِ یِمن، دوٚپنکھ، تیٚلہِ دیٖتو تُہۍ تہِ یُتھُے کانٛہہ سورہ تیار۔ تیٚلہِ دیٖتو یُتھُے لۄکُٹ سورہ ہنا کانٛہہ بنٲوِتھ۔ اگر تُہۍ ونان چھِو یہِ چھُنہٕ خدایہِ سُنٛد کلام، کیازِ عربس منٛز ٲسۍ فصیح تہٕ بلیغ عربی زانن وٲلۍ، تِم ٲسۍ کلام ژھوٚٹ لیکھان، مگر تتھ اوس واریاہ معنی کثیر آسان، سُہ اوس واریاہ وسیع موضوع آسان۔ یِم ٲسۍ عربی فصیح تہٕ بلیغ زانن وٲلۍ، عربی زانن وٲلۍ، یِم ٲسۍ عربیس منٛز مہارت تھاون وٲلۍ، یِمن تہِ گٔے چیلنج کوٚر یِمن ذاتِ پاکہِ حضرت اللہ۔ او عربی کیو عربی دانو، او عربی کیو عربی زانن والیو، اے عربی کیو فصیح تہٕ بلیغ زبان تھاون والیو، تُہۍ چھِوا ونان یہِ چھُنہٕ خدایہِ سُنٛد کلام؟ ما کٔرِو، ما کٔرِو، یہِ چھُ میونُے کلام۔ وۄنۍ اگر تُہۍ ونان چھِو یہِ چھُنہٕ خدایہِ سُنٛد کلام، تیٚلہِ چھُ رب دپان، فَأْتُوا بِسُورَةٍ مِّن مِّثْلِهِ، تیٚلہِ دیٖتو أتھۍ قرآنس ہیوٗ کانٛہہ سورہ تیار۔ وَادْعُوا شُهَدَاءَكُم مِّن دُونِ اللَّهِ إِن كُنتُمْ صَادِقِينَ۔ دوٚپنس، اللہ کے علاوہ اپنے سب مددگاروں کو بلا لو۔ خدایس ورٲے یِم تۄہہِ مددگار چھِو، یِم تۄہہِ پنٕنۍ پیروکار چھِو، یِم تۄہہِ بٔڑۍ بٔڑۍ عربی دان چھِو، یِم تۄہہِ فصیح تہٕ بلیغ عربی زانن وٲلۍ چھِو، تلا أنِو تِم تہِ جمع کٔرِتھ۔ پتہٕ ییٚلہِ جمع کٔرِو، پتہٕ ییٚلہِ بِہِتھ لٲگِو، اتی لٲگِو اتھ قرآنس ہیوٗ اکھ سورہ۔ اتہِ گوٚو شخصا اکھ کھڑا۔ دوٚپُن، مےٚ بنوو کتابن ہٕنٛدۍ انبار، کاپین ہٕنٛدۍ انبار، ورقن ہٕنٛدۍ انبار گٔے۔ یا اورٕ دوٚپُن، مےٚ بنوو۔ أمِس دوٚپ، تَلہٕ سا پر۔ أمۍ دوٚپ، الفیل ما الفیل۔ الفیل؟ ہے، تۄہہِ کیٛاہ سا پتہ چھُو ہوٚس کیٛاہ؟ ہوٚس کیٛاہ؟ الفیل ما الفیل وما ادراک ما الفیل۔ تۄہہِ چھو نہٕ پتہ ہوٚس۔ دوٚپُس، کیٛاہ گوٚو؟ دوٚپُن، خرطومہ طویل۔ تٔمِس چھُ بُتھِ آسان توٚملہٕ مور زیوٗٹھ۔ تۄہہِ چھوا پَے ہوٚس کیٛاہ گوٚو؟ تۄہہِ چھو سا پتہ ہُس کیٛاہ لیوٚکھ مےٚ؟ القارعة ما القارعة پٮ۪ٹھ سوٗرٕ۔ دوٚپُن، ہتا یہِ چھُ أتھۍ وزنس پٮ۪ٹھ رلان۔ أمۍ کیٛاہ لیوٚکھ؟ الفیل ما الفیل، وما ادراک ما الفیل۔ تۄہہِ کیٛاہ خبر چھو ہوٚس کیٛاہ گوٚو؟ دوٚپُس، کیٛاہ سا گوٚو؟ دوٚپُن، خرطومہ طویل، تٔمِس چھُ توٚتُن نور۔ أسۍ چھُنہ بٕتھِ آسان توٚتُن نور زیوٗٹھ۔ جسمہ ثقیل، تٔمِس چھُ جسم گوٚب آسان۔ اَتہِ کِنۍ لۄکٕٹ بٔچی کھڑا، دوٚپُس، ہتا بیٚہہ بِچاریا پتھر، یہِ کٔمِس چھَنہٕ پتہ ہوٚسِس چھُ بٕتھِ آسان توٚتُن نور؟ یہِ کٔمِس چھَنہٕ پتہ؟ یہِ چھِ سارنٕے خبر۔ یہِ کٔمِس چھَنہٕ پتہ ہوٚسِس چھُ وزن واریاہ؟ یہِ کٔمِس چھَنہٕ پتہ؟ بیٚہہ پتھر۔ خۄداے چھُ تِم خبرٕ وَنان قرآنس منٛز، یِم نہٕ أسۍ زانٲنی چھِ۔ یِم نہٕ أسۍ، رب چھُ تِمن غٲبچن خبرن ہُنٛد دِوان اَسہِ خبرٕ، یِم نہٕ اَسہِ پتہٕے چھِ، یہِ نہٕ اَسہِ ذہنس منٛزٕے چھُ، یہِ نہٕ اَسہِ تصورس منٛزٕے چھُ۔ اس لیے یہ کلام کسی بشر کا نہیں، یہ کلام ذات ذوالجلال حضرت اللہ کا کلام ہے۔ دوٚپُن، اورٕ ووٚتھُکھ پروردگار، دِیِو ذات قرآنس ہیوٗ کانٛہہ سوٗرہ بنٲوِتھ، اگر تُہۍ پٔزۍ چھِو، ان کنتم صادقین، اگر تُہۍ اتھ پننِس وننس منٛز چھِو پٔزۍ، تیٚلہِ دِیِو یُتھُے ہیوٗ سوٗرہ کانٛہہ تیار کٔرِتھ۔ فَإِن لَمْ تَفْعَلُوا، فَإِن لَمْ تَفْعَلُوا، دوٚپنکھ پروردگار، اگر نہٕ وۄنۍ تُہۍ أنِتھ دِیِو، اگر نہٕ وۄنۍ تُہۍ ہیٚکِو کٔرِتھ، فَإِن لَمْ تَفْعَلُوا وَلَن تَفْعَلُوا، گۄڈٕ ہیٚکِو نہٕ تُہۍ ہرگز تہِ یہِ کٔرِتھ۔ اتھ قرآنس ہیٚکِو نہٕ تُہۍ تبدیل کٔرِتھ۔ یہِ قرآنس ہیوٗ سوٗرٕ دِیِو نہٕ تُہۍ أنِتھ۔ یہِ قرآنس ہیوٗ آیت دِیِو نہٕ تُہۍ، اکھ آیت دِیِو نہٕ تُہۍ أنِتھ۔ دادا سوٗرٕ۔ یِمو لڑایے زور یِمو عربہٕ کیو لوٗکو۔ یِمو لڑایے یِمو عربہٕ کیو لوٗکو واریاہ زور۔ مگر یِم گٔے نہٕ اتھ زورس منٛز کامیاب۔ کیازِ یہِ چھُنہٕ معجزٕ ذاتِ پاکہِ حضرت۔ اگر انسان قرآن پرنہٕ پرِ، قرآن پران پران یی نہٕ یہِ زٕہٕنۍ تنگ۔ اتھ برعکس اگر یہِ بیٚیہِ کانٛہہ دُنیٲوی کتاب یی، أمِس کھسہِ نِندٕر تہِ، أمِس کھسہِ کٲہِلی تہِ۔ مگر یُس قرآن پرن وول چھُ آسان، یہِ چھُنہٕ تنگ یِوان کینٛہہ۔ ولن تفعلوا فاتقوا النار التي وقودها الناس والحجارة۔ دوٚپُن، گۄڈٕ دِیِو نہٕ تُہۍ أنِتھ کینٛہہ، تو اس آگ سے ڈرو۔ تیٚلہِ کھوٗژِو تتھ جہنمس، ییٚمہِ جہنمُک تذکرٕ قرآنن کوٚر قرآنس منٛز۔ ییٚمہِ جہنمُک تذکرٕ کوٚر پروردگار عالمینن قرآن کتابہِ اندر، اتھ کتاب اللہس اندر، یۄس لا ریب فیہ ہدی للمتقین، یتھ منٛز نہٕ کانٛہہ شکٕچ گُنجٲیشی چھِ، مگر یہِ چھِ ہدایت متقینن ہٕنٛدِ خٲطرٕ، یہِ چھِ پرہیزگٲری متقینن ہٕنٛدِ خٲطرٕ، یہِ چھِ تقویٰ گزارن ہٕنٛدِ خٲطرٕ ہدایت۔ تُہۍ ہیٚکِو نہٕ أنِتھ، ہرگز ہیٚکِو نہٕ تُہۍ أنِتھ۔ تیٚلہِ کیٛاہ ووٚن؟ دوٚپنکھ قرآنن، فاتقوا النار التي، تیٚلہِ کھوٗژِو تتھ نارس، تیٚلہِ کھوٗژِو تتھ نارِ جہنمس۔ کتھ؟ وقودها الناس والحجارة، ییٚمیُک ایندھن کنہِ تہٕ بیٚیہِ چھِ یِمے گۄنہگار۔ یِمو شریٖک ٹھہرو ذاتِ پاکہِ حضرت اللہ، یِمو خدایس ورٲے بیٚیِس کٔر عبادت۔ رب دپان، تیٚلہِ کھوٗژِو تتھ نارس، یُس مےٚ نار یِہنٛدِ خٲطرٕ چھُ تیار تھوٚومُت۔ اعدت للکافرین، وہ کافروں کے لیے تیار کی گئی ہے۔ یہِ فرموو ذاتِ پاکہِ حضرت۔ رب دپان، مہ کٔرِو وۄنۍ أمۍ سٕنٛز، مہ کٔرِو وۄنۍ بیٚیہِ کٲنٛسہِ ہٕنٛز عبادت۔ وۄنۍ کوٚر قرآنن پتہٕ بیان، دوٚپُن، وبشر الذین آمنوا۔ اَمہِ پتہٕ دِیِو وۄنۍ بشارت تِمن۔ اَمہِ پتہٕ دِیِو وۄنۍ بشارت تِمن لوٗکن یِمو ایمان اوٚن۔ ہاے ہاے۔ یِمو اوٚن قرآنس پٮ۪ٹھ ایمان۔ یِمو یہِ قرآن زون، یہِ چھُ خۄداے سٕنٛز کِتاب۔ یِمو یہِ قرآن زون، یہِ چھُ نٲزِل آمُت کرنہٕ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلمن پٮ۪ٹھ۔ یِمن اتھ قرآن کِس أکِس أکِس آیتس پٮ۪ٹھ چھُ ایمان، پس چھکھ رب دپان، وبشر الذین آمنوا۔ وۄنۍ دِیِو تِمن ایمان والٮ۪ن بشارت، وۄنۍ دِیِو تِمن تقویٰ والٮ۪ن بشارت، وۄنۍ دِیِو تِمن پرہیزگارن بشارت۔ مےٚ دوٚپ، مولا کمن؟ دوٚپُن، وعملوا الصالحات۔ بیٚیہِ دِیِو تِمن بشارت، یِمو ایمان أنِتھ عملِ صالح کرِ۔ یِمو ایمان أنِتھ، یِمو ایمان أنِتھ پننٮ۪ن چشمن رٲچھ کٔر، یِمو ایمان أنِتھ پننٮ۪ن کنن رٲچھ کٔر، یِمو ایمان أنِتھ پننٮ۪ن اتھن رٲچھ کٔر۔ رب دپان، لهم جنات تجری من تحتها الانہار، ان لهم جنات تجری من تحتها الانہار۔ اے بشارت، تمہِ جنتٕچ بشارت دِیِو تِمن لُکن تمہِ جنتٕچ۔ کمہِ جنتٕچ؟ یتھ جنتس منٛز آبہٕ کۄلہٕ چھِ روان۔ اما یِم مومن کم گٔے؟ اتہِ پٮ۪ٹھ ترو أسۍ سورہ انفالس کُن۔ کتھ کُن؟ سورہ انفالس کُن۔ ییٚلہِ سورہ انفالس اندر چھِ تران، اتہِ چھُ پروردگار عالمین کران تِمن ایمان والٮ۪ن ہُنٛد بیان، یِمن ایمان والٮ۪ن یہِ بشارت آیہِ۔ یِمن ایمان والٮ۪ن یہِ بشارت آیہِ دِنہٕ، تِمن متعلق کوٚر پروردگار عالمینن بیان۔ دوٚپُن، انما المؤمنون الذین اذا ذکر اللہ وجلت قلوبهم واذا تلیت علیہم آیاتہ زادتہم ایمانا وعلی ربہم یتوکلون۔ امہِ پتہٕ چھُ خداے ونان، یہِ کمن آیہِ بشارت دِنہٕ؟ یِم کم مومن چھِ، یِمن یہِ بشارت چھُ دِوان ذاتِ پاکہِ حضرت؟ اما یِم کم مومن چھِ، یِم کم ایمان وٲلۍ چھِ، یِمن یہِ بشارت آیہِ دِنہٕ؟ قرآن کران بیان، دپان، ایمان وٲلۍ چھِ تِمے، ایمان وٲلۍ چھِ تِمے، تقویٰ وٲلۍ چھِ تِمے، پرہیزگار چھِ تِمے۔ مےٚ دوٚپ، مولا کم؟ دوٚپُن، یِمن برونٛٹھ کنہِ چھُ یِوان ذِکر کرنہٕ خداے سُنٛد، اور یِہنٛدٮ۪ن دِلن منٛز چھُ خوف پٲدٕ گژھان۔ ییٚلہِ یِمن خداے سُنٛد ذِکر یِوان کرنہٕ، یِہنٛدٮ۪ن دِلن منٛز کیٛاہ حض چھُ گژھان؟ خوف خدا پٲدٕ۔ قرآن کران دپان، وجلت قلوبہم، یِہنٛدٮ۪ن دِلن منٛز چھُ ڈر گژھان پٲدٕ، یِہنٛدٮ۪ن دِلن منٛز چھُ خوف گژھان پٲدٕ، یِہنٛدٮ۪ن دِلن منٛز چھُ تھر تھر اژان۔ یِم چھِ دپان، مولا، أسۍ کیٛاہ کرو تتھ قبرِ اندر؟ یِم چھِ دپان، مولا، أسۍ کیٛاہ کرو تتھ محشر کِس مٲدانس اندر؟ یِمن چھُ تھر تھر اژان، یِم چھِ کھوژان رب سٕنٛدِس عذابس، یِمن چھِ تھر تھر اژان پروردگار سٕنٛدِ عذاب۔ پروردگارن کوٚر بیان، ییٚلہِ یِمن برونٛٹھ کنہِ چھُ یِوان ذِکر کرنہٕ کٔمۍ سٕنٛدِس؟ تلہ وَن سٲری، کمن برونٛٹھ کنہِ؟ مومنن۔ ییٚلہِ یِمن مومنن برونٛٹھ کنہِ چھُ ذِکر یِوان کرنہٕ خداے سُنٛد، وجلت قلوبہم، یِہنٛدٮ۪ن دِلن منٛز چھُ خوف پٲدٕ۔ کٔمۍ سُنٛد؟ وَإِذَا تُلِيَتْ عَلَيْهِمْ آيَاتُهُ، ییٚلہِ وۄنۍ یِمن برونٛٹھ کنہِ یِوان تِلاوت کرنہٕ قرآنٕچ، کیٛاہ چھِ یہِ؟ ہُمن برونٛٹھ کنہِ ییٚلہِ تِلاوت ٲس یِوان کرنہٕ، تِم ٲسۍ دپان، یہِ چھِ اِنسان سٕنٛز کِتاب، یہِ چھِ یِمو پانے مرتب کٔرمٕژ، یہِ چھِ یِمو پانے تحریر کٔرمٕژ، وۄنۍ چھِ اَسہِ وَنان۔ مگر مومنن برونٛٹھ کنہِ ییٚلہِ قرآنٕچ تِلاوت یِوان کرنہٕ، ایمان والٮ۪ن برونٛٹھ کنہِ ییٚلہِ قرآن یِوان پرنہٕ، تقویٰ والٮ۪ن برونٛٹھ کنہِ ییٚلہِ قرآن یِوان پرنہٕ، مےٚ دوٚپ، مولا، یِمن کیٛاہ گژھان؟ قرآنِ کریٖمن کوٚر بیان، اذا تليت عليهم آياته، ییٚلہِ یِمن برونٛٹھ کنہِ چھِ یِوان آیات تِلاوت کرنہٕ، زادتهم ایمانا، یِہنٛدِس ایمانس چھُ ہُرٮ۪ر گژھان۔ یِہنٛدِس ایٖمانس چھُ ہُرٮ۪ر گژھان۔ یِم اگر رۄپیہِ 10 آسہِ دِوان، یِم چھِ دِوان آیت بوٗزِتھ 20۔ ییٚلہِ ایٖمان والٮ۪ن آیت بوٗز، آیت گٔے نٲزِل، پروردگارن کوٚر نا بیان، "لن تنالوا البر حتى تنفقوا مما تحبون۔" ہرگز وٲتِو نہٕ تُہۍ کامیٲبین توٚتام، یوٚتام نہٕ تُہۍ ٹوٹھ چیٖز کٔرِو قربان۔ حضرت عمر بن عبدالعزیز رضی اللہ تعالیٰ عنہ، یہِ آو، أمۍ لوگ کھنٛڈ بٲگراوُن۔ کیٛاہ لوگُن؟ کھنٛڈ۔ أمِس دوٚپ پننیو یارو دوستو، دوٚپُن، "حضرت، کھنٛڈ کیٛازِ لوگُتھ بٲگراوُن؟ یِہوٚے کھنٛڈ کٕنۍ زِ ہا، یَتھ پونٛسہٕ یی ہا، تہِ بٲگرٲے زِ ہا خۄداے سٕنٛدِ وَتہِ منٛز۔" دوٚپنَکھ، "نا، خۄدایَن فرموو، پَنُن ٹوٹھ چیٖز کٔرِو قۄربان۔ مےٚ چھُ ساروی کھۄتہٕ ٹوٹھ چیٖز لَگان کھنٛڈ۔ مےٚ چھُ ٹوٹھ لَگان کھنٛڈ۔ بہٕ ہٮ۪کہٕ ہا اَمہِ بدلہٕ رۄپیہِ تہِ خرٕچ کٔرِتھ، مگر تِم چھَنہٕ تِژھ اَتھِ۔ یوٗتاہ مےٚ ٹوٹھ چھُ کُس؟ کھنٛڈ۔ مےٚ چھُ ٹوٹھ کھنٛڈ لگان، بہٕ چھُس کھنٛڈٕے کران۔" گویا ییٚلہِ یِمن ایٖمان والٮ۪ن چھِ یِوان تِلاوت کرنہٕ آیات، ییٚلہِ یِمن مومِنن برونٛٹھ کنہِ چھُ قرآن یِوان پرنہٕ، یِمن چھِ ایٖمانس کیٛاہ گژھان؟ اللہ، اللہ۔ یِمن چھُ محبت گژھان زیادٕ زیادٕ خۄدایس سۭتۍ، یِمن چھُ محبت گژھان زیادٕ زیادٕ جناب محمد رسول اللہ سۭتۍ۔ یِم چھِ زیادٕ زیادٕ عمل کران دُنیاہس اندر، یِم چھِ زیادٕ زیادٕ نماز پران۔ اوٚتام اگر فرض یوت ٲسۍ پران، وۄنۍ چھِ وٲجباتن تہِ پتہٕ لگان۔ وۄنۍ اگر وٲجباتٕے ٲسۍ پران، وۄنۍ چھِ نوافلن تہِ پتہٕ لگان۔ یِم چھِنہٕ وۄنۍ نفل تہِ ترٛاوان، یِم چھِنہٕ وۄنۍ صدقہٕ تہِ ترٛاوان، یِم چھِنہٕ وۄنۍ خیرات تہِ ترٛاوان، یِم چھِنہٕ وۄنۍ کانٛہہ سۄ کٲمٕے ترٛاوان، ییٚمہِ سۭتۍ یِم ربس قریب چھِ گژھان۔ یِہنٛدِس اتھ ایٖمانس چھُ کیٛاہ؟ ہُرٮ۪ر۔ ییٚلہِ یِمن برونٛٹھ کنہِ کیٛاہ یِوان پرنہٕ؟ تَلہ ؤنِو سا، قرآن۔ ییٚلہِ یِمن قرآن چہِ آیتہٕ یِوان برونٛٹھ کنہِ پرنہٕ، مومِنن، مومِنن۔ ییٚلہِ ہُمن برونٛٹھ کنہِ یِوان پرنہٕ، تِم دپان، یِم ہسا گٔے یِمن پننہِ آیات، یِم ہسا گٔے یِمن پنٕنۍ کِتاب، یہِ ہسا گٔے یِمن پنٕنۍ شایع کردہ۔ مگر نہ، نہ، مومِن دپان، واقعی یہِ چھُ کلام ذاتِ پاکہِ حضرت۔ وعلى ربهم يتوكلون۔ بیٚیہِ چھُ یِمن مومِنن آسان بھروسہٕ کٔمِس پٮ۪ٹھ؟ توکل چھِ یِم کران۔ مگر کینٛژو نیوٗ اَتھ توکلس غلط معنی۔ کینٛژو نیوٗ توکلس۔ صحابی آو در خدمت جناب محمد۔ دوٚپُن، محمد باب، مےٚ حض چھُ عرض۔ دوٚپُن، وَن کیٛاہ دٔلیٖل؟ دوٚپنَس، بہٕ کِتھ پٲٹھۍ کَرٕ خۄدایَس پٮ۪ٹھ توکل؟ بہٕ کِتھ پٲٹھۍ کَرٕ خۄدایَس پٮ۪ٹھ؟ بہٕ تھاوا اوٗنٹ گٔنڈِتھ پتہٕ کَرٕ توکل، کِنہٕ بہٕ تھاوَن اوٗنٹ یَلَے پتہٕ کَرٕ توکل؟ نبی پاک علیہ الصلوۃ والسلام فرمووُس، اگر ژےٚ توکل چھُے کَرُن، تیٚلہِ تھاوُن اوٗنٹ گٔنڈِتھ۔ کیٛاہ تھاوُن؟ گوٚو سبب چھُ گنٛڈنُک۔ نتہٕ ترٛایس یِتھَے پٲٹھۍ یَلہٕ، پتہٕ ییٚلہِ بہٕ کرٕ توکل۔ أمۍ کٔر غفلت پانَے، أمۍ ترٛوو یَلہٕ۔ دوٚپُن، گٔنٛڈِتھ چھُ توکل کرُن۔ گٲڑۍ تھاوو سڑکہِ پٮ۪ٹھ، قُلُف کروس، لاک کروس، بند کرو، سیفٹی تھاووس۔ امہِ پتہٕ پرو آیت الکرسی، پھۄکھ دِمو، دپوس، گژھ وۄنۍ کر خۄدایس حوالہٕ۔ رب دپان، یہی توکل ہے۔ أتھۍ چھِ ونان توکل۔ نہ تھاوو یَلَے۔ پتہٕ کرو توکل۔ یہِ چلیا؟ اہن حض، اتھے کاغذ ٹٲر تام آسان پٔرمٕتۍ۔ ژورن ییٚتہِ قُلُف تھٲوِتھ چھُنہٕ مانان، تِمن چھَنہٕ یَلَے کتھے۔ 5 مِنٹہِ بعدٕے آسہِ گٲڑۍ گژھان۔ یہِ گوٚو نہٕ توکل۔ توکل کیٛاہ گوٚو؟ پنٕنۍ سیفٹی تہِ تھٲوزِ، بند تہِ کٔرزِ، یَلہٕ ترٛٲوزِ نہٕ کینٛہہ۔ امہِ پتہٕ کٔرزِ توکل ذاتِ پاکہِ حضرتِ۔ رب چھُے دپان، امہِ پتہٕ کرٕ بہٕ چٲنِس مالس رٲچھ۔ یِہوٚے چھُ توکل۔ گوٚو سبب بغٲر چھنہٕ کٲم۔ قُلُف کوٚر، یہِ چھُ سبب۔ بند تھٲو، یہِ چھُ سبب۔ ٹِکلِس تھوو گٔنڈِتھ، یہِ چھُ سبب۔ امہِ بغٲر چھنہٕ، امہِ پتہٕ چھُ توکل کرُن۔ اس لیے توکل چھُ یہِ، معنی چھُ یہِ، یِمن مومنن چھُ توکل کٔمِس پٮ۪ٹھ؟ ذاتِ پاکہِ حضرت اللہ جل شانہس پٮ۪ٹھ۔ آ، کرن واجٮ۪ن ذات چھُ خدایی، مگر کرناوان چھُ کٲنٛسہِ اَتھِ۔ حفاظت کرٕنۍ چھِ رب سٕنٛزٕے کٲم، مگر وۄنۍ چھِ أمِس پانس سۭتۍ سیکیورٹی تہِ تھاوٕنۍ۔ رٲچھ چھَنہٕ تٔمۍ سٕنٛز، مگر دائیں بائیں چھُ أمِس سیکیورٹی ضروٗری تھاوٕنۍ، یہِ چھِ سیفٹی۔ نتہٕ چھُ سیفٹی تھاوَن وول کُس؟ ذاتِ پاکہِ حضرت اللہ، مگر توتہِ گژھِ نفر سۭتۍ آسُن۔ اس لیے میانیو جوانو، یِمن مومنن چھُ توکل کس پٮ۪ٹھ؟ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہس پٮ۪ٹھ۔ بیٚیہِ کیٛاہ کوٚر قرآنن بیان؟ دوٚپُن، ولا بہٕ وَنَے یِمن مومنن متعلق، الذين يقيمون الصلاة۔ دوٚپُن، یِم مومن حض چھِ نماز قٲیِم تھاوَن وٲلۍ۔ وبشر المؤمنين۔ یِمن مومنن دِیِو بشارت۔ یِمو ایمان اوٚن، یِمن ایمانس منٛز دٲخل گٔے، وعملوا الصالحات۔ بیٚیہِ دِیِو تِمن بشارت، یِمو ایمان أنِتھ عملِ صالح کٔرۍ۔ عملِ صالح بیان کرن پروردگار، دوٚپُن، مومن گوٚو یہِ، الذين يقيمون الصلاة۔ اے مومن ہسا گوٚو سُے یُس نماز قٲیِم تھاوَن وول چھُ آسان۔ مومن چھُنہٕ بے نمٲزۍ آسان۔ مومن کتہِ روزِ بے نمٲزۍ؟ مومن چھُ نماز قٲیِم تھاوان۔ قٲیِم گوٚو، یہِ چھُ نمازِ ہُنٛد عٲدی۔ یہِ چھُنہٕ آز پران تہٕ پگاہ پرِ نہٕ۔ یہِ چھُنہٕ پگاہ پران تہٕ کٲلۍ کٮ۪تھ پرِ نہٕ۔ نہ، یہِ گوٚو نہٕ۔ بلکہِ مومن چھُ، یہِ چھُ آز تہِ پران، پگاہ تہِ پران، یوٚتام یتھ کائناتس منٛز چھُ، توٚتام چھُنہٕ مومن نماز ترٛاوَن وول کینٛہہ۔ وَأَقِيمُوا الصَّلَاةَ وَمِمَّا رَزَقْنَاهُمْ يُنْفِقُونَ۔ بیٚیہِ گوٚو مومن سُہ یُس أمِس رِزق چھُ دیُتمُت پروردگارن، یُس أمِس رِزق دیُت ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ رب چھُ دپان، یہِ چھُ اَمہِ رِزقہٕ منٛز کران پتہٕ خرٕچ۔ کیٛاہ چھُ کران؟ یہِ کٔمۍ سٕنٛز صفت چھُ؟ رب دپان، یہِ رِزق چھُس أمِس بٕے دِوان۔ یہِ رِزق چھُس أمِس، کوٚر نہ ہُتہِ پروردگارن بیان، دوٚپُن، مےٚ بنوو آسمان تُہنٛدِ خٲطرٕ چھت۔ امہِ آسمان منٛز وول مےٚ روٗد، امہِ پتہٕ درٛاو امہِ زٔمیٖن منٛز پھل، بیٚیہِ درٛاو تُہنٛدِ باپتھ رِزق۔ مگر یہِ دِنہٕ وول چھُ ذاتِ پاکہِ حضرت، سورہ بقرہ آسان۔ مگر ییٚتٮ۪تھ کران بیان، دپان، مومن گوٚو سُے یُس مےٚ وۄنۍ أمِس رِزق دیُت، یہِ چھُ اتھ رِزقس گاہے زکوٰۃ کڑان، گاہے عُشُر کڑان، گاہے صدقہٕ دِوان، گاہے خیرات کران۔ مےٚ دوٚپ، یہِ کیٛاہ دٔلیٖل؟ دوٚپُن، دینے والی ذات اللہ ہے، یا بہٕ چھُم تٔمی دیُتمُت، وۄنۍ چھُس تُہنٛزی وتہِ منٛز خرٕچ کران۔ وۄنۍ چھُس تُہنٛدی وتہِ۔ یہِ کٔمۍ سُنٛد صفت؟ مومن سُنٛد۔ قرآن کران بیان، دپان، أُولَٰئِكَ هُمُ الْمُؤْمِنُونَ حَقًّا۔ دوٚپُن، یِمے مومن چھُ پٔزۍ۔ یِمے مومن چھُ۔ کم مومن؟ یُس نماز قٲیِم تھایہِ، ییٚمِس برونٛٹھ کنہِ رب سٕنٛز ذِکِر کرنہٕ یی تہٕ سُہ کھوژِ۔ کٔمِس؟ یِمن مومنن برونٛٹھ کنہِ آیات پرنہٕ یِن تہٕ یِہنٛدِس ایمانس گژھِ ہُرٮ۪ر۔ یِمن مومنن چھُ بھروسہٕ آسان ذاتِ پاکہِ حضرت اللہ جل شانہ پٮ۪ٹھ۔ بیٚیہِ چھِ یِم مومن نماز قٲیِم کرن وٲلۍ، بیٚیہِ چھِ یِم مومن تمہِ رِزقہٕ منٛز خرٕچ کرن وٲلۍ، یُس رِزق یِمن دیُت ذاتِ پاکہِ حضرت اللہ۔ رب کرن بیان، دوٚپُن، یُتُے یوت نہٕ کینٛہہ، أُولَٰئِكَ هُمُ الْمُؤْمِنُونَ حَقًّا۔ یِمے مومن چھِ پٔزۍ، یِمے مومن چھِ تقویٰ وٲلۍ، یِمے مومن چھِ پرہیزگار، یِمنٕے مومنن چھُ پٔزۍ پٲٹھۍ دِلس منٛز خوف آسان ذاتِ پاکہِ حضرت۔ مےٚ دوٚپ، مولا، وۄنۍ کیٛاہ چھُ یہِ؟ دوٚپُن، لَهُمْ دَرَجَاتٌ عِندَ رَبِّهِمْ۔ ومغفرة ورزق كريم۔ اللہ۔ دوٚپُن، یِمن ہا چھُ میانہِ بارگاہہِ منٛز درجہٕ یِوان بُلند کرنہٕ، یِہِنٛدۍ درجہٕ چھِ یِوان بُلند کرنہٕ۔ اللہ، یِمن ہا چھُ میانہِ بارگاہہِ منٛز یِوان تقویٰ حٲصِل، یِمن ہا چھُ تقویٰ حٲصِل گژھان، یِمن ہا چھُ پرہیزگاری حٲصِل گژھان۔ مےٚ دوٚپ، میانہِ خدایا، بیٚیہِ کیٛاہ؟ دوٚپُن، یِمن چھُ یِوان رِزق عطا کرنہٕ، بیٚیہِ چھُ یِمن مغفرت کران ذاتِ پاکہِ حضرتِ، بیٚیہِ چھُ یِمن مغفرت کران ذاتِ ذوالجلال حضرت اللہ جل شانہ، بیٚیہِ چھُ یِمن یِوان عزتُک رِزق عطا کرنہٕ۔ کمن؟ یِمن مومنن چھُ یِوان رب سٕنٛدِ بارگاہہِ منٛز کیٛاہ؟ عزتُک رِزق۔ تفسیر کران بیان، دپان، یہِ عزتُک رِزق مراد چھُ کیٛاہ؟ دوٚپُکھ، یہِ ہسا گوٚو جنتُک سُہ کھٮ۪ن۔ یہِ گوٚو جنتُک سُہ کھٮ۪ن، یتھ نہٕ أمِس محنت چھِ کرٕنۍ۔ وۄنۍ وَنہِ نہٕ أمِس خانٛدارِ کامہِ کیٛازِ چھُکھ نہٕ گژھان۔ وۄنۍ وَنہِ نہٕ أمِس خانٛدارِ زیٖنِتھ کیٛاہ اوٚنُتھ؟ کیٛازِ یہِ چھُ جنت۔ یہِ چھُ، اما یہِ آسہِ عٲلی شان پٲٹھۍ بِہِتھ۔ ہاں؟ یہِ آسہِ جنتہٕ کٮ۪ن باغن منٛز گژھان، یہِ آسہِ جنتہٕ کٮ۪ن باغاتن منٛز عٲش کران۔ امہِ پتہٕ گژھٮ۪س خیال، بہٕ کھٮ۪مہٕ ہا کانٛہہ چیٖز۔ وُنہِ آسہِ خیال کرنَے، أمِس مومِنس تہٕ جنتس منٛز آسہِ برونٛٹھ کنہِ۔ محنت نہٕ، مشقت نہٕ، عٲرق نہٕ والُن کینٛہہ، کٲم نہٕ کرُن، صُبحٲے نہٕ تۭرِ پان زالُن۔ ما، ہے، یہِ کیٛاہ سا چھُ؟ البتہ یہِ چھُ تَمہِ ساتہٕ تھوڑا محنت کرٕنۍ أمِس، ییٚلہِ صُبحس گژھِ الصلاة خير من النوم۔ اَمہِ ساتہٕ چھُ یہِ گرم بستر ترٛاوُن، وضو چھُ بناوُن، رب سٕنٛدِ بارگاہہِ منٛز چھُ حٲضِر گژھُن۔ رب دپہِ، ولا ژےٚ ترٛووُتھ وٕنکٮ۪ن تُرُن بستر، یہِ گرم بستر، تُرنہِ آبہٕ چھوٚلُتھ ژےٚ بُتھ، ولا عطا دِمے ژےٚ بہٕ معاوضہٕ۔ مےٚ دوٚپ، مولا کیٛاہ؟ دوٚپُن، وبشر الذين آمنوا، یِمنٕے ایمان والٮ۪ن دِیِو بشارت۔ اے، یِمنٕے ایمان والٮ۪ن دِیِو بشارت۔ یِمو چھُ ایمان اوٚنمُت۔ مگر بیٚیہِ کیٛاہ؟ وعملوا الصالحات، یِمو ایمان والٮ۪و رٕژ عمل کرِ، بشارت کمی چھکھ دِنۍ؟ أن لهم جنات تجري من تحتها الأنهار۔ رب دپان، یِمن دِیِو تمہِ جنتٕچ بشارت، یِمن دِیِو تمہِ جنتٕچ بشارت، یُس جنت مےٚ یِہنٛدِ خٲطرٕ چھُ سجومُت۔ کُس اوس جنت؟ دوٚپُن، تِمن آبہٕ کۄلن ہٕنٛز دِیِوکھ بشارت۔ ییٚلہِ أمِس تریش لگہِ جنتس منٛز، ربس دپہِ، میانہِ ربا، مےٚ دِتہٕ تریش۔ فرماوان، یہِ ژھانٛڈِ تریش۔ ییٚلہِ تریش منٛگہِ، رب دپٮ۪س، نیر سا گژھ۔ ییٚلہِ آبہٕ کۄلہِ نزدیٖک گژھِ، یہِ وٕچھِ اتھ آبس، یِہوٚے وٕچھِ دۄدٕ کھۄتہٕ سفید، ماچھِ کھۄتہٕ وٕچھِ موٚدُر۔ ییٚلہِ یہِ اکہِ لٹہِ چیٚیہِ تہٕ دوٚیمہِ لٹہِ لگٮ۪س نہٕ تریش کینٛہہ۔ مگر یہِ کٔمِس؟ ہے، یُس ہسا نمازن رٲچھ کرِ، یُس ہسا پننٮ۪ن چشمن رٲچھ کرِ، یُس ہسا پننہِ زبٲنۍ رٲچھ کرِ، یُس ہسا زندگی گُزارِ از طریقۂ جناب محمد گُزٲرۍ۔ وٕچھِو، جنتہٕ کٮ۪ن لوٗکن چھُ بشارت دِوان ذاتِ پاک حضرت اللہ۔ بیٚیہِ کیٛاہ کوٚر قرآنن بیان؟ دوٚپُن، كلما رزقوا منها من ثمرة رزقا۔ جب انہیں ان باغوں سے کوئی پھل کھانے کو دیا جائے گا، ییٚلہِ یِمن جنتہٕ کٮ۪ن باغن منٛز یِن مٮ۪وٕ عطا کرنہٕ، ییٚلہِ یِمن دپن پروردگار، رٔٹِو سا ہے، تُہۍ چھِو نا میٲنۍ، رٔٹِو، تۄہہِ گُزٲرٕو نا زندگی، تۄہہِ اوسوٕ میلان کینٛہہ تہٕ شُکُر ٲسِو کران، تۄہہِ اوسوٕ نہٕ میلان، تَمہِ کھۄتہٕ ٲسِو ٲسِو شُکُر کران تُہۍ دُنیاہس منٛز، تۄہہِ مٔشرووُس نہٕ بہٕ زانٛہہ۔ ؤلِو، بہٕ اوسو نہ دپان، جنت چھُ مےٚ تُہنٛدِ خٲطرٕ بنوومُت، رٔٹِو، یہِ گوٚو سُہ جنت۔ ژٕ اوسُکھ دپان، بہٕ تہِ اژٕ ہا دُنیاہس منٛز فلٲنی پارکہِ منٛز، مگر پونٛسہٕ ٲسی نہٕ چندس۔ ژٕ اوسُکھ دپان، مےٚ کیٛاہ دُنیاہس کرُن؟ ژےٚ گٔیی نہٕ زانٛہہ تِمن دُنیہچٮ۪ن پارکن ہٕنٛز خٲہِش، ژےٚ گوٚوُے نہٕ زانٛہہ تِمن دُنیہچٮ۪ن پارکن ہُنٛد طمع۔ ولہٕ ژےٚ کَرٮ۪تھ تِم ترک دُنیاہس اندر، رب چھُے دپان، تمہِ کھۄتہٕ اعلیٰ باغات ہاوے۔ تِم کیٛاہ گٔے تِم دُنیہٕکۍ باغ؟ سُہ اوسُے آرٹیفیشل ژےٚ باسان دُنیاہس منٛز، مگر یہ آرٹیفیشل نہیں ہے، یہ حقیقتاً ہے۔ یہِ چھُے نہٕ میانہِ بایا آرٹیفیشل کینٛہہ، یہِ باغ چھُ پروردگارن جنت کٮ۪ن لُکن ہٕنٛدِ خٲطرٕ بنوومُت۔ رب دپان، ییٚلہِ یِم جنت کٮ۪ن باغن منٛز آسن پکان، امہِ پتہٕ یی یِمن رزق عطا کرنہٕ، امہِ پتہٕ یی یِمن پھل عطا کرنہٕ، ییٚلہِ یِمن مٮ۪وٕ یی عطا کرنہٕ، یِم دپن، قالوا هذا الذي رزقنا من قبل۔ دپن، خدایا، اسے وُنۍ کھیوٚو یُتھُے مٮ۪وٕ۔ اسہِ آو وُنۍ یُتھُے مٮ۪وٕ دِنہٕ۔ اسہِ آو وُنۍ یُتھُے مٮ۪وٕ عطا کرنہٕ۔ اسہِ وُنۍ کھیوٚو۔ دپان، یُتھُے یِم اتھ مٮ۪وس کھٮ۪ن، شکلہِ منٛز آسہِ سُہ ہیوٗوُے، شکلہِ منٛز آسہِ سُہ ہیوٗوُے، شکلہِ منٛز آسہِ سُہ ہو بہو۔ مگر ییٚلہِ یِم کھٮ۪ن، اتھ آسہِ مزٕ بدل۔ ییٚلہِ یِم کھٮ۪ن، اتھ آسہِ مزٕ بدل۔ ییٚتہِ چھُ 2 کِلوٗ نیرُن، مازرٕ ہٮ۪کہٕ ؤنِتھ، 2 کِلوٗ الگ، سنگتر درجن الگ، کیلہٕ درجن الگ، ژوٗنٛٹھۍ کِلوٗ الگ، دَچھِ پاو الگ، پپیتا الگ، کیوی گٔے الگ، تمام مٮ۪وٕ گٔے الگ الگ۔ ییٚلہِ یِمن ٹھیلن پٮ۪ٹھ اتہِ دپنہٕ ہٮ۪کان یہِ کۭتیاہ مٮ۪وٕ، مگر جنتس منٛز آسہِ شکلہِ کُنُے مٮ۪وٕ۔ شکلہِ آسہِ کُنُے مٮ۪وٕ، دِلس منٛز گژھِ خیال، بہٕ ہسا کھٮ۪مہٕ ہا بدل مٮ۪وٕ، پپیتا مثال کے طور پر۔ رب دپان، أمِس گوٚو خیال، مگر جنتس منٛز چھُ سُے مٮ۪وٕ۔ مثال، یہِ چھُ ژوٗنٛٹھ، ییٚلہِ یہِ ژوٚپ کڑِ، اتھ بنہِ پانے پپیتا۔ أکسٕے مٮ۪وس منٛز آسن مختلف مزٕ۔ شکلہِ منٛز آسہِ کُنُے، وٕچھنس منٛز آسہِ ہیوٗوُے، مگر کھٮ۪نس منٛز آسہِ الگ الگ۔ یہِ کمن یہِ فاض؟ تلا ؤنِو، یہِ چھُ مومِنن۔ بٔنِو مومِن، بٔنِو تقویٰ وٲلۍ، بٔنِو پرہیزگار۔ اس دنیا میں رکھا کیا ہے؟ اس دنیا میں رکھا کیا ہے؟ ژےٚ کتھ دُنیاہس سۭتۍ چھُے محبت؟ ییٚتہِ صرف ٹینشنٕے یوت۔ ییٚتہِ صرف پریشٲنی یوت۔ ییٚتہِ صرف دۄکھ تہٕ دٲدۍ تہٕ غم تہٕ پریشٲنی، بیٚیہِ نہٕ۔ آ، ژٕ کر تمہِ گرٕچ فکر یتھ منٛز نہٕ پریشٲنی چھِ، یتھ منٛز نہٕ غم چھِ کینٛہہ، یتھ منٛز نہٕ دۄکھ چھِ کینٛہہ، یتھ منٛز نہٕ دٲدۍ چھِ کینٛہہ، یتھ منٛز نہٕ کٲم چھِ کینٛہہ، یتھ منٛز نہٕ کار چھِ کینٛہہ، یتھ منٛز نہٕ نماز چھِ کینٛہہ، یتھ منٛز نہٕ عبادت چھِ کینٛہہ، یتھ منٛز نہٕ ریاضت چھِ کینٛہہ۔ اتہِ کیٛاہ؟ اتہِ چھُ صرف نژُن۔ اتہِ چھِ ڈیٖل، اتہِ چھِ ڈیٖل ذاتِ پاکہِ حضرتِ اللہ۔ مگر ییٚتہِ چھِ پابندی، ییٚتہِ چھِ پابندی۔ ہے، ہور مسا گژھ، اتہِ چھُے گۄناہ۔ یور مسا گژھ، یور چھُے گۄناہ۔ جنتس منٛز ما گۄناہ تہٕ ثواب؟ اتہِ چھُ جنتٕے جنت۔ اتہِ ما نماز، اتہِ ما روزٕ، اتہِ ما زکوٰۃ، اتہِ ما حج، اتہِ ما بیٚیہِ کانٛہہ عمل؟ نہ، اتہِ کیٛاہ چھُ؟ یِم کامہِ چھےٚ ژےٚ دُنیاہس منٛز کٔرمٕژ، یہِ چھُے تِمنٕے بدلہٕ۔ یہِ چھُ تِمنٕے۔ وَأْتُوا بِهِ مُتَشَابِهًا۔ یہِ مٮ۪وٕ آسہِ أکِس اکھ سۭتۍ رلان۔ یِم دَپان، اَسہِ کھیوٚو وُنۍ۔ وَلَهُمْ فِيهَا أَزْوَاجٌ مُطَهَّرَةٌ وَهُمْ فِيهَا خَالِدُونَ۔ دَپان، ان کے باغوں میں پاکیزہ بیویاں ہوں گی۔ تِمن یِن پاکیزٕ خاندارنہِ عطا کرنہٕ جنتس منٛز۔ فرماوان پروردگار عالمین، احادیثن منٛز چھُ آمُت، یِمن جنتہٕ چٮ۪ن خاتوٗنن، یِمن جنتہٕ چٮ۪ن حورن آسہِ مل دٲنۍ تہِ، یعنی یِہُنٛد جسم آسہِ ییٚمہِ آیہِ صاف نپ نپ کران۔ یِم گژھن پریشان، یِم دپن، مولا، یہ کیا ہے؟ رب دپٮ۪کھ، تۄہہِ ہا اوسوٕ خیال جنتس سۭتۍ دُنیاہسٕے منٛز یوت چھُ خاندر گژھان۔ ؤلِو تُہنٛدِ خٲطرٕ چھِ یِم جنتٕکۍ حوٗر پان پٲراوان۔ هم فيها خالدون۔ تِم گژھن یِمن جنتٕکٮ۪ن باغن منٛز ہمیشہٕ کے لیے دٲخل۔ وۄنۍ یِن نہٕ یِم اتہِ نٮ۪بر کڑنہٕ، وۄنۍ یِن نہٕ اتہِ یِم امہِ جنتہٕ منٛز واپس کڑنہٕ، بلکہِ یِم یِن ہمیشہٕ أتھۍ جنتس اندر دٲخل کرنہٕ۔ مگر کم؟ مومن۔ مومن کُس گوٚو؟ ییٚمِس برونٛہہ کنہِ ذِکرِ خۄدا یی کرنہٕ، أمِس گژھِ خوف پٲدٕ ذاتِ پاکہِ حضرتِ۔ مومن کُس گوٚو؟ ییٚمِس برونٛہہ کنہِ تلاوت یی کرنہٕ، أمِس گژھِ امہِ تلاوتہٕ سۭتۍ ایٖمانس ہُرٮ۪ر۔ مومن کُس گوٚو؟ یُس توکل آسہِ کران ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ مومن کُس گوٚو؟ یُس نماز قٲیِم تھاون وول آسہِ۔ مومن کُس گوٚو؟ یُس تمہِ رزقہٕ منٛز خرچ کرِ، یُس أمِس عطا کوٚر ذاتِ پاکہِ حضرتِ اللہ رب دپان، یِمے مومن چھُ پٔزۍ۔ یِمے مومن چھُ اور یِمنٕے مومنن چھِ درجہِ بلند۔ کٕہٕنٛدِس دربارس منٛز؟ ذاتِ پاکہِ حضرتِ اللہ۔ اور یِمنٕے مومنن چھُ عزتُک رزق یِوان عطا کرنہٕ۔ یہِ عزتُک رزق کیٛاہ گوٚو؟ یِہوٚے جنتُک کھٮ۪ن، جنتُک چٮ۪ن۔ اور یِمنٕے مومنن چھُ رب مغفرت کران۔ بنوا سٲری انشاءاللہ؟ کروا سٲری انشاءاللہ؟ خدایا، اسہِ دِ نماز پرنُک توفیق۔ پروردگارا، اسہِ دِ سُلہِ وۄتھنُک توفیق۔ اسہِ دِ ایمانس پٮ۪ٹھ پکنُک توفیق۔ اسہِ دِ ایمانس رٲچھ کرنُک توفیق۔ صلى الله عليك يا رسول الله وسلم. لا صلى الله عليك يا وتن چانٮ۪ن بہٕ وقت یِتھ چشمہٕ ترٛاوے، مدیٖنہٕ لال یِتھ نال باوے۔ اللہ صلى الله عليك يا بدن پنُن بہٕ پتن تل ساوے، مدیٖنٕکۍ لال یِکھ نا باوے۔ اللہ صلى الله عليك وسلم۔ گوٚمُت چھُم لول چانہِ سیٖنہٕ بِریان، کوٚرُم چٲنی فراقن دِل پریشان۔ صلى الله۔ ییٚتہِ چھُ اکھ بچہٕ بٮ۪مار، 200 رۄپیہِ سوزان نیاز۔